السلام علیکم، welcome to Kashmiri cooking. آز بناوو أسۍ افطاری خٲطرٕ اکھ ڈرٛنک، یتھ ونان چھِ مینگو شیک۔ یِم نی مےٚ اکھ خوٗبصوٗرت تہٕ بیوٹِفُل مینگو زٕ، تہٕ یِمن کرو أسۍ صفٲیی، یِمن تُلو پٮ۪ٹھٕ یہِ دٮ۪ل وٮ۪ل تھوٚد تہٕ مینگو تھاوو ژٔٹِتھ۔ تہٕ وۄنۍ نِمہٕ بہٕ مِکسی جار اکھ، اتھ منٛز ترٛاوو یِم مینگو ژٔٹِتھ۔ یِم ترٛٲے مےٚ مینگو یتھ مِکسی جارس منٛز۔ تہٕ اَمہِ پتہٕ کرو أسۍ کٲم، اتھ ترٛاوو أسۍ کھنٛڈٕ چمچہٕ زٕ منٛز۔ تہٕ اگر مینگو زیادٕ آسن، تُہۍ ترٛٲیِو کھنٛڈ زیادٕ۔ أسۍ ٲسۍ زٕ اَمبہٕ تہٕ أسۍ ترٛاوو اتھ 2 چمچہٕ کھنٛڈ۔ تہٕ اَمہِ پتہٕ نیوٗ مےٚ أکِس بٔڑِس کپس منٛز دۄدٕ کپ تہٕ یہِ تہِ ترٛاوو اتھ منٛز۔ اَمہِ پتہٕ نِمو أسۍ فرٛٮ۪ش کرٛیٖم، یہِ چھِ بازرٕ آسٲنی سان میلان۔ تُہۍ ہیٚکِو یہِ فرٛٮ۪ش کرٛیٖم سِکِپ تہِ کٔرِتھ، مگر فرٛٮ۪ش کرٛیٖم سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ گژھان۔ یہِ فرٛٮ۪ش کرٛیٖم کَرو أسۍ اَتھ منٛز ایڈ تہٕ کَرون گرٛایِنٛڈ۔ تہٕ یہِ گوٚو سون مینگو شیک تیار۔ وۄنۍ کَرو أسۍ یہِ مینگو شیک سٔرو۔ یہِ وٕچھِو کوٗتاہ اَصٕل بَنیو یہِ۔ تہٕ اَمہِ پَتہٕ کَرون تھوڑا ڈیکوریٹ۔ مےٚ چھِ اُمید کہِ یہِ آسان سی ریسِپی آسیو تۄہہِ پَسنٛد آمٕژ۔ یہِ ریسِپی کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، کمنٹ کٔرِو، لایک کٔرِو۔ اگر کانٛہہ چینلہِ پٮ۪ٹھ نوٚو چھِ، سُہ کٔرِن سبسکرایب۔ چلو، thank you, اللہ حافظ۔